گوٚو، ہُتہِ دِژو نبی پاک علیہ السلامن کار تٔمِس اَتھِ یُس إن الله على كل شيء قدير چھُ۔ ہُتہِ دِژو نبی پاک علیہ السلامن اختیار خۄدایس۔ خۄدایسٕے چھُ سورُے اختیار، خۄدایے چھُ سورُے کرن وول، خۄدایے چھُ پالن وول، خۄدایے چھُ ایمان دِوان وول۔ مگر ییٚتھس ووٚن اللہ تعالیٰ ہن، یہِ بہٕ چھُس یژھان، تہِ کوٚر نہٕ مےٚ اتھس کینٛہہ۔ اتھس کوٚر مےٚ تی، یہِ ویوٚژھ جناب نبی کریم۔ ییٚلہِ مکس منٛز کوٚر اعلانِ نبوت جناب نبی کریم صلی اللہ تعالیٰ علیہ وسلمو، اعلانِ نبوت کٔرتھٕے گٔے دشمنی سٹارٹ، ہر کُنہِ طرفہٕ لٔگۍ تکالیف واتنہِ مسلمانن تہِ تہٕ محمد رسول اللہ صلی اللہ علیہ وسلمن تہِ۔ اور امہِ پتن چھِ مسلمانن ہٕنٛز تعداد سپدان 39، مسلمانن ہٕنٛز تعداد چھےٚ 39 گژھان۔ امہِ پتن چھُ نبی پاک علیہ الصلوۃ والسلام اکھ دعا کران، دعا چھُ کران عن ابن عمر، حضرت عمر فاروق سُنٛد نیٚچُو چھُ کران روایت، ترمذی شریفُک چھُ حدیث 3601 نمبر، 3681 نمبر حدیث۔ اتھ منٛز چھُ فرمان حضرت ابن عمر رضی اللہ تعالیٰ عنہ، أن رسول الله صلى الله عليه وسلم قال، نبی پاک علیہ الصلوۃ والسلام فرمو، اللهم أعز الإسلام بأحب هذين الرجلين إليك بأبي جهل أو بعمر بن الخطاب رضی اللہ تعالیٰ عنہ۔ نبی پاک علیہ الصلوۃ والسلام کوٚر دعا اللہ تعالیٰ ہس، یا اللہ خدایا، یِمو دۄیو نفرو منٛز یُس ژےٚ خۄش گژھی، یُس ژٕ چُنہن، یُس ژٕ یژھان، تٔمۍ سٕنٛدِ سۭتۍ یُس ژےٚ خۄش گژھی، حضرت عمر فاروقس منٛز تہٕ بیٚیہِ ابو جہلس منٛز، یِمو دۄیو نفرو منٛز یُس ژےٚ خۄش گژھی، سُہ چُنُن اور سُہ اَنُن اسلامس کُن اور تٔمۍ سٕنٛدِ سۭتۍ کر اسلامس مدد، تٔمۍ سٕنٛدِ سۭتۍ دِ اسلامس طاقت، تٔمۍ سٕنٛدِ سۭتۍ دِ اسلامس قوت۔ معنی دینِ اسلام گوٚژھ مضبوٗط گژھُن، یا گوٚژھ گژھُن سُہ ابو جہلنہِ سۭتۍ، نتہٕ گوٚژھ گژھُن حضرت عمر فاروق رضی اللہ تعالیٰ عنہ نہِ سۭتۍ۔ یِمو دۄیو منٛز بناوُن سُہ اکھ مسلمان۔ امہِ ساتن چھِ مسلمانن ہٕنٛز تعداد 39۔ یہِ پوٚر اَسہِ۔ امہِ پتن قال وكان أحبهما إليه عمر۔ اللہ تعالیٰ ہن ہسا چُن، اللہ تعالیٰ ہن کوٚر پسند حضرت عمر فاروق رضی اللہ تعالیٰ عنہ دین کی خدمت خٲطرٕ۔ دین کوٚر وۄنۍ مضبوٗط اللہ تعالیٰ ہن، مگر وجہ ووٚنُس نبی پاک علیہ السلامن، دینس میلے قوت، دینس میلے مضبوٗطی، دینس میلیو عزت، مگر بوساطتِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ کینٛہہ نفر چھِ آسان تِم، یِم اسلامس منٛز یِتھ مسلمان بٔنِتھ تِمن چھُ میلان عزت و وقار، لیکن یِم گٔے عام نفر۔ کینٛہہ نفر چھِ تِم، یِم اسلامس منٛز یِتھ اسلام سۭتۍ چھِ بخشان عزت تہٕ وقار، اسلامس بخشان طاقت، اسلامس بخشان قوت، تو یِم گٔے خاص نفر۔ یِمے گٔے تِم نفر یِم چُنمٕتۍ چھِ آسان دین کہِ خدمت خٲطرٕ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یہِ کتھ آیہِ اَسہِ گۄڈَے سمجھ۔ ییٚمہِ ساتن حضرت عمر فاروق رضی اللہ تعالیٰ عنہ مسلمان بنے، تمہِ ساتن ٲس نہٕ مسلمانن ہٕنٛز تعداد زیادٕ، 39 ٲس تعداد۔ پتہٕ کوٚر نبی پاک علیہ السلامن دعا، مگر اَسہِ چھُ دعاہس منٛز تھاوُن اکھ چیٖز یاد۔ نبی پاک علیہ الصلوۃ والسلامن فرمو، احب۔ شاباش، کیٛاہ فرمو؟ احبُک معنی گوٚو، یا اللہ خدایا، یُس ژٕ یژھان۔ دھیان تھٲیِو، نبی پاک علیہ السلامن کٔژن خٲطرٕ کوٚر دعا؟ دۄن خٲطرٕ۔ شاباش، سٲری ونان، کٔژن خٲطرٕ؟ دۄن خٲطرٕ۔ نمبر 1، ابو جہلس خٲطرٕ، تٔمۍ سٕنٛدِ سۭتۍ بخش خدایا اسلامس عزت تہٕ بیٚیہِ طاقت۔ گٔے اکھ۔ یا بخش اسلامس عزت تہٕ طاقت حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِ سۭتۍ۔ وۄنۍ یُس ژےٚ خۄش گژھی، لفظ چھُ تھاوُن اَسہِ یاد، احب۔ کیٛاہ چھُ تھاوُن لفظ یاد؟ احب۔ یُس ژےٚ خۄش گژھی، ییٚمِس سۭتۍ ژٕ محبت چھُکھ کران، سُے بناوُن دیٖنُک خدمت گُزار، ییٚمہِ سٕنٛدِ سۭتۍ دیٖنس عزت تہٕ وقار میلہِ۔ یہِ کٔمۍ کوٚر دعا؟ نبی کریم صلی اللہ علیہ وسلم۔ حدیث پاک سٕنٛدِس پوٚر اَسہِ، اللہ تعالیٰ ہن کوٚر پسند دیٖنہٕ کہِ خدمت خٲطرٕ، دیٖنس مضبوٗط بناونہٕ خٲطرٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ اور یُس یہِ دور چھُ، یتھ دورس منٛز حضرت عمر فاروق رضی اللہ تعالیٰ عنہ کلمہٕ پوٚر، یتھ دورس منٛز یہِ مسلمان بنیو، اتھ دورس منٛز اوس نہٕ کٕہٕنۍ تہِ مُسلمان ہٮ۪کان علی الاعلان پٔرِتھ لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تِکیازِ مکس منٛز ٲس مُسلمانن ہٕنٛز تعداد گۄڈے کمٕے۔ اتہِ ٲسۍ 40 نفر وٕنۍ، 39 نفر وٕنۍ مُسلمان بنیمٕتۍ، اور یِم ٲسۍ نہٕ پننہِ دیٖنُک ہٮ۪کان اظہار کٔرِتھ کینٛہہ، پننہِ دیٖنُک ٲسۍ نہٕ یِم اعلان ہٮ۪کان کٔرِتھ کینٛہہ کھُلے عام۔ نہ ٲسۍ دیٖنٕچ تعلیٖم ہٮ۪کان کٲنٛسہِ نِش رٔٹِتھ، نہ ٲسۍ دیٖنچہِ تعلیٖم پٮ۪ٹھ ہٮ۪کان عمل کٔرِتھ کھُلے عام۔ اتہِ ٲس بین، یتھ أسۍ ونو، دیٖنِ اسلامس پٮ۪ٹھ ٲس بین مکہس منٛز۔ اور امہِ وقتہٕ اوس درس دِوان نبی پاک علیہ السلام دارِ ارقم، حضرت ارقم رضی اللہ تعالیٰ عنہ سٕنٛدِ گرِ، ییٚمہِ ساتہٕ یہِ حالت ٲس۔ اور نٮ۪بر اوس نہٕ ہٮ۪کان نیٖرِتھ کِہیٖنۍ۔ یُس بٲطل اوس، بٲطل اوس کھُلے عام کران لُکن پٮ۪ٹھ حکوٗمت، لیکن حق اوس پردس منٛز۔ بٲطل اوس مُسلمانن پٮ۪ٹھ کنٹرول کٔرِتھ، اور یِم مُسلمان حقس پٮ۪ٹھ ٲسۍ، تِم ٲسۍ ژھۄپہٕ کٔرِتھ ظُلم کران برداشت، خٲلی اَکے موٗجوٗب، اَسہِ گژھِ رٲضی گژھُن خۄدا تہٕ بیٚیہِ نبی کریم صلی اللہ علیہ وسلم۔ یہِ چھُ سُہ دور، یتھ دورس منٛز حق اوس کمزور اور بٲطل اوس زورن منٛز، طاقتس منٛز اوس بٲطل۔ یہِ چھُ سُہ دور، یتھ دورس منٛز اسلامُک پرچم، ایمان وٲلۍ ٲسۍ لبریز گژھان، یِہُنٛد ایمان اوس پٮ۪وان ؤسۍ ظُلمہٕ ستمہٕ سۭتۍ۔ اکھ ظُلمہٕ ستم کیٛاہ اوس؟ اکوے ظُلمہٕ ستم ونو۔ اڑٮ۪ن صحابین یِم پران لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، اگر أمۍ کُنہِ جایہِ کامہِ دۄہ آسہِ ہا کوٚرمُت، أمِس اوس نہٕ سُہ کٲفِر کامہِ دۄہ دِوٲنی۔ دَپان اوس، "نیر، گۄڈٕنٮ۪تھ ژھٕن یہِ کلمہٕ مٔشرٲیِتھ، گۄڈٕنٮ۪تھ نیر اَمہِ دیٖنِ اسلام منٛز نٮ۪بر، اَتی دِمے بہٕ ژےٚ یہِ کامہِ دۄہ۔" سُہ اوس وَنان، "کامہِ دۄہ تہِ گوٚوُے ژےٚ، مگر بہٕ ترٛاوٕ نہٕ دیٖنِ اسلام۔" یہِ چھُ جذبہٕ۔ پننِس ایٖمانس پٮ۪ٹھ، پننِس یقیٖنس پٮ۪ٹھ، پننِس اعتقادس پٮ۪ٹھ چھُ تِتھے پٲٹھۍ روزُن، یِتھ پٲٹھۍ روٗدۍ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ اللہ تعالیٰ کیٛاہ چھُ وۄنۍ فرماوان؟ نبی پاک علیہ السلامن کوٚر اللہ تعالیٰ ہس دعا، دوٚپنس، "اے میانہِ خۄدایا، یُس ژٕ یژھان ابو جہلس تہٕ عمر فاروق رضی اللہ تعالیٰ عنہس منٛز، یِمو دۄیو منٛز یُس ژٕ یژھان، ییٚمِس سۭتۍ ژٕ محبت چھُکھ کران، سُے بناوُن ایمان وول۔" أمۍ سٕے متعلق، اتھ ویژھنس متعلق، اتھ محبت کرنس متعلق چھُ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا من یرتد منکم عن دینہ فسوف یأتی اللہ بقوم یحبہم ویحبونہ۔ اللہ تعالیٰ چھُ فرماوان، اگر تُہۍ پننہِ دیٖنِ اسلام نِش گٔیِو پھیرِتھ، کانٛہہ اگر پنُن دیٖنِ اسلام ژھٕنہِ مٔشرٲیِتھ، اسلامس پٮ۪ٹھ پکہِ نہٕ کینٛہہ، اسلام چہِ تعلیٖم پٮ۪ٹھ عمل کرِ نہٕ کینٛہہ، قرآن و سنتس پٮ۪ٹھ عمل کرِ نہٕ کینٛہہ، تیٚلہِ چھُ عنقریب ونان اللہ تعالیٰ، فسوف یأتی اللہ بقوم، اللہ تعالیٰ چھُ ونان، تیٚلہِ انن بہٕ عنقریب سۄ قوم، تیٚلہِ انن بہٕ عنقریب سُہ نفر، یحبہم، ییٚمِس سۭتۍ بہٕ آسہٕ کران محبت، ویحبونہ، اور سُہ آسہِ کران مےٚ سۭتۍ محبت۔ ہُتھس تہِ کیٛاہ ووٚن نبی پاک علیہ الصلوۃ والسلامن؟ کتھ رلٲیِو، کتھ چھِ سمجھٕنۍ۔ نبی پاک علیہ الصلوۃ والسلامن تہِ فرمو، اے میانہِ خۄدایا، یس سۭتۍ ژٕ یِمو دۄیو مٔنٛزۍ محبت چھُکھ کران، یُس ژٕ یِمو دۄیو مٔنٛزۍ چُنہان، تٔمۍ سٕے بخش ایمان۔ ییٚتہِ چھُ اللہ تعالیٰ ونان، بہٕ بخش تٔسۍ ایمان، یس سۭتۍ بہٕ آسہٕ کران محبت تہٕ سُہ آسہِ کران مےٚ سۭتۍ محبت۔ اگر دیٖنِ اسلام نِش کانٛہہ قوم گٔے پھیرِتھ، پنُن ایمان ژھُنُکھ ترٲیِتھ، پنُن اعتقاد ژھُنُکھ ترٲیِتھ، تیٚلہِ چھُ اللہ تعالیٰ ونان، امہِ قومٕچ چھنہٕ مےٚ کانٛہہ ضروٗرتھٕے۔ یُس دیٖنِ اسلام نِش پنُن بُتھ ژھٕنہِ پھِرِتھ، قرآن و حدیث چہِ تعلیٖم نِش یُس قوم پنٕنۍ بُتھ ژھٕنہِ پھِرِتھ، اللہ تعالیٰ چھُ تتھ قومس ونان سیوٚدُے، فسوف یأتی اللہ، عنقریب انن بہٕ سۄ قوم، تِم لُکھ، تِم خلق کرکھ بہٕ پٲدٕ، یحبہم، تِم آسن کران مےٚ سۭتۍ محبت، ویحبونہ، اور تِم آسن کران مےٚ سۭتۍ محبت۔ غرض، اگر ہمیں سچا دیندار بننا ہے، تیٚلہِ گژھِ اَسہِ آسُن اورٕ خۄداے تہِ کران محبت، تہٕ یورٕ گژھو أسۍ تِتھۍ آسٕنۍ، أسۍ تہِ گژھو آسٕنۍ کران محبت کس سۭتۍ؟ ذاتِ پاکہِ حضرتِ۔ امہِ پتہٕ فرمو اللہ تعالیٰ ہن اکھ صفت، دوٚپُن، یُس وۄنۍ یِم ایمان وٲلۍ آسن، یِمن سۭتۍ بہٕ آسہٕ کران محبت اور یِم مےٚ سۭتۍ آسن کران محبت، اللہ تعالیٰ ہن فرمو، أذلة علی المؤمنین، تِم آسن مومنیٖنن سۭتۍ محبت کران، بیٚیہِ تِم آسن مومنن خٲطرٕ نرم، بیٚیہِ کمن خٲطرٕ آسن سخت؟ أعزة علی الکافرین، یِم کٲفر آسن، یِم دشمنِ خدا تہٕ دشمنِ رسول خدا صلی اللہ تعالیٰ علیہ وسلم آسن، تِمن لوٗکن پٮ۪ٹھ آسن یِم بڑٕ سخت تہٕ بڑٕ گِران۔ یہِ چھُ تِمن ہُنٛد صفت یِمن سۭتۍ خۄدا آسہِ کران محبت تہٕ یِم آسن کران محبت کس سۭتۍ؟ اللہ تعالیٰ سۭتۍ۔ تِم تھاون دوستی، وۄتھُن بِہُن تِمنٕے لوٗکن سۭتۍ یِم دوست آسن خۄداے سٕنٛدۍ تہٕ بیٚیہِ نبی کریم صلی اللہ علیہ وسلم سۭتۍ۔ تِم تھاون دُشمنی تِمنٕے لوٗکن سۭتۍ یِم دوست آسن، یِم دُشمن آسن، یِم دُشمنی ہُنٛد اظہار آسن کران خۄدایس تہٕ بیٚیہِ نبی کریم صلی اللہ علیہ وسلم سۭتۍ۔ یہِ چھُ مومنیٖنن ہُنٛد اکھ صفت۔ اگر یہِ صفت ختم گوٚو، تیٚلہِ چھُ وَنان اللہ تعالیٰ، "فسوف یأتی اللہ بقوم"، عنقریب ژھٕنن بہٕ یہِ قومٕے بدلٲیِتھ، یتھ قومس منٛز نہٕ محبت آسہِ خۄدایس تہٕ بیٚیہِ جناب نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ تتھ قومس دی نہٕ جاے اللہ تعالیٰ، بلکہ وہ قوم دن بدن گرے گی، سۄ قوم وۄتھِ نہٕ دۄہ کھۄتہٕ دۄہ تھوٚد کِہیٖنۍ۔ تو غرض اکوے رشتہٕ رٔچھِو، یُس أسۍ بار بار چھِ ونان، اکوے تعلق تھٲیِو تُہۍ دُنیاہس منٛز قٲیِم، سُہ تھٲیِو أکسٕے وجہس پٮ۪ٹھ زِ رٲضی گژھِ آسُن خۄدا تہٕ بیٚیہِ جناب نبی کریم صلی اللہ علیہ وسلم۔ نہ چھُ رزقُک کانٛہہ مٲلِک، نہ چھُ کانٛہہ خٲلق، نہ مارِ اَسہِ کانٛہہ، نہ چھِ أسۍ کٲنٛسہِ ہٕنٛدِ سۭتۍ زٮ۪وان تہٕ نہ چھِ أسۍ کٲنٛسہِ ہٕنٛدِ سۭتۍ کھٮ۪وان۔ انسان اگر زیٚیہِ، سُہ چھُ زٮ۪وان اللہ تعالیٰ سٕنٛدِ وٮ۪ژنہٕ سۭتۍ، اگر مَرِ، سُہ تہِ چھُ مَران اللہ تعالیٰ سٕنٛدِ وٮ۪ژنہٕ سۭتۍ۔ اگر دُنیاہس منٛز رزقہٕ دانہٕ کانٛہہ کھیٚیہِ، سُہ تہِ کھیٚیہِ اللہ تعالیٰ سٕنٛدِ وٮ۪ژنہٕ سۭتۍ۔ سُہ تہِ کھیٚیہِ اللہ تعالیٰ سٕنٛدِ، تٔمۍ سٕنٛدِ وٮ۪ژنہٕ ورٲے ہیٚکہِ نہٕ کٕہٕنۍ تہِ نہ کھٮ۪تھ، نہ چٮ۪تھ، نہ زٮ۪تھ تہٕ نہ مٔرِتھ۔ یِہوٚے ایمان چھُ تھاوُن۔ أتھۍ ایمانس پٮ۪ٹھ چھُس بہٕ تۄہہِ ونان، رشتہٕ چھُ کرُن قٲیِم تتھ سۭتۍ، اتھ ایمانس پٮ۪ٹھ۔ دُنیہِکٮ۪ن رشتن چھِ، تِم رشتہٕ چھِنہٕ ٹھُکراوٕنۍ، تِم رشتہٕ چھِنہٕ ترٲیِتھ ژھٕنٕنۍ۔ اسہِ چھُ تِمن رشتن دیُن درسُک اعلان، اسہِ چھُ تِمن رشتن کرٕنۍ حفاظت، اسہِ چھُ یورٕ دیُن امنُک پیغام، اسہِ چھُ یورٕ دیُن رلنُک، بھایی چارُک پیغام۔ یہِ چھےٚ اسلامٕچ تعلیٖم۔ لیکن اگر اسہِ کانٛہہ پتہٕ رُکاوٹ یی پننِس دیٖنی ایمانس منٛز، سُہ ٲسۍتن پتہٕ پنُن رشتہٕ دار، سُہ ٲسۍتن پنُن مول، سُہ ٲسۍتن پنٕنۍ موج، اس کو کاٹنا ہے، سُہ چھُ تمہِ ساتن کاٹُن اور رشتہٕ چھُ تھاوُن تمہِ ساتن أکسٕے سۭتۍ، خۄدایس تہٕ بیٚیہِ جناب نبی کریم۔ ییٚتھس اسہِ سُہ آسہِ رٲضۍ، سُہ رشتہٕ چھُ کرُن قٲیِم، ییٚتھس سُہ آسہِ ناراض، اس رشتے سے ہمیں تعلق نہیں ہے، تتھ رشتس سۭتۍ چھُنہٕ اَسہِ تعلق تھاوُن۔ البتہ بھایی چارُک، امنُک پیغام چھُ دیُن تا قیامت۔ اورٕ واتنایہِ کانٛہہ سختی، یورٕ چھُنہٕ واپس تٔمِس سختی واتناوٕنۍ۔ اورٕ کرِ کانٛہہ غلط زبٲنی استعمال، یورٕ چھُنہٕ غلط زبٲنی کرٕنۍ استعمال۔ یِہوٚے چھُ درسِ قرآن تہٕ درسِ حدیث، اسی پہ ہمیں چلنا ہے۔ باقی پوٚز کتھ ییٚتھس آسہِ، اس سچی بات کو ظاہر کرنا، مےٚ ووٚن تۄہہِ پٔتمہِ لٹہِ تہِ، سۄ چھےٚ مومنہٕ سٕنٛز کٲم۔ پوٚز کتھ گژھِ نہٕ ژوٗرِ تھاوٕنۍ۔ پوٚز کتھ ؤنِتھ رشتہٕ اگر ژھیٚنہِ، تیٚلہِ چھُ کرُن قٲیِم کتھ سۭتۍ؟ پوٚز کتھ کٔرِتھ گژھِ اَسہِ رشتہٕ قٲیِم خۄدایس تہٕ بیٚیہِ جناب نبی کریم صلی اللہ علیہ، یُس رشتہٕ اَسہِ دُنیاہس منٛز تہِ لگہِ بکار، ٲخرتس منٛز تہِ لگہِ بکار۔ بہرحال حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد صفت تہِ ونان یی۔ اللہ تعالیٰ چھُ ونان، نبی پاک علیہ الصلوۃ والسلامن کوٚر دعا، اے میانہِ خۄدایا، یُس ژٕ یژھان یِمو دۄیو منٛز سُے بناوُن مومن، تٔمۍ سٕنٛدِ سۭتۍ کر اسلامس مدد۔ گوٚو اگر اسلامس کانٛہہ مدد کرِ، تٔمِس آسہِ پٔتۍ کِنۍ وٮ۪سُن ذاتِ پاکہِ حضرت اللہ جل شانہ سُنٛد۔ اگر کانٛہہ صحیح کتھِ، صحیح مقصدس، صحیح کتھِ ساتھ دی، تٔمِس تہِ آسہِ یہِ وٮ۪سُن کٔمۍ سُنٛد؟ اللہ تعالیٰ سُنٛد۔ صحیح کتھِ کانٛہہ ساتھ دی، یہِ کٔمۍ سُنٛد وٮ۪سُن چھُس؟ صحیح وتہِ پٮ۪ٹھ کانٛہہ پکہِ، یہِ کٔمۍ سُنٛد وٮ۪سُن چھُس؟ اللہ تعالیٰ سُنٛد۔ صحیح طورس پٮ۪ٹھ عمل کانٛہہ کرِ، صحیح دیٖنس پٮ۪ٹھ عمل کانٛہہ کرِ، یہِ تہِ چھُ تٔمِس انعام ذاتِ پاکہِ حضرت اللہ جل شانہ سُنٛد۔ تِکیازِ حضوٗرو کوٚر دعا، یُس ژٕ وٮ۪ژھان۔ اللہ تعالیٰ چھُ ونان، ایمان وول بنہِ سُے یُس بہٕ وٮ۪ژھن۔ لیکن یہِ اللہ تعالیٰ ہن اتھس پتہٕ صفت فرمٲے، اللہ تعالیٰ چھُ بے نیاز، اللہ الصمد، کٲنٛسہِ ویٚژھِ تہٕ پکنایہِ صراطِ مستقیمس پٮ۪ٹھ، کٲنٛسہِ ویٚژھِ تہٕ پکنایس ولا الضالینس پٮ۪ٹھ۔ یہِ چھُ سورُے در دستِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ فسوف یأتی بقوم، مہ پھیرِو خۄدایس تہٕ نبیَس نِش، تیٚلہِ اَنو عنقریب خۄداے بدل قوم۔ تِمن منٛز کُس صفت آسہِ؟ بیٚیہِ کٔرِو رِپیٖٹ، یحبہم، تِمن سۭتۍ آسہِ محبت کران کُس؟ اللہ تعالیٰ۔ ویحبونہ، اور تِم آسن کران محبت کس سۭتۍ؟ اللہ۔ یہِ کیٛاہ چھُ مومنن ہُنٛد اکھ صفت؟ شاباش۔ تِمن سۭتۍ آسہِ محبت کُس کران؟ شاباش، سٲری ؤنِو، کُس آسہِ کران؟ اللہ تعالیٰ۔ اور تِم تہِ آسن کران محبت کس سۭتۍ؟ پتہٕ فرمو اللہ تعالیٰ ہن، اگر تۄہہِ وۄنۍ امیُک صفت چھُ وٕچھُن، تیٚلہِ آسن تِم سخت تٔمِس نفرس خٲطرٕ یُس دُشمنِ خۄدا تہٕ دُشمنِ رسوٗل آسہِ، صلی اللہ علیہ وسلم۔ اور تٔمِس خٲطرٕ آسن نرمی، تٔمِس خٲطرٕ آسن دِوان امنُک پیغام، یُس تِمن دوست باسہِ، یہِ چھُ خۄدایس تہٕ نبی پاک علیہ السلامس کیٛاہ؟ دوست۔ چھُ خۄدایس تہٕ نبی پاک علیہ السلامس۔ أسۍ چھِ سمجھان حضرت عمر فاروق رضی اللہ تعالیٰ عنہن کِتھ پٲٹھۍ اوٚن ایمان، أمِس کِتھ پٲٹھۍ گوٚو ایمان نصیب۔ یہِ چھُ مےٚ ووٚنمُت موضوع۔ پتہٕ کٔر مےٚ أمۍ زٕ کتھٕ عرض، بہٕ چھُس بیٚیہِ کران یہِ رِپیٖٹ، کتھ یی اصل پٲٹھۍ سمجھ۔ پتہٕ فرمو نبی پاک علیہ السلامن، احب، خدایا، یس سۭتۍ ژٕ یِمو ابو جہلس تہٕ عمر فاروقس منٛز یس سۭتۍ ژٕ محبت چھُکھ کران، سُہ کیٛاہ پرناوُن؟ کلمہٕ۔ تٔمۍ سٕنٛدِ سۭتۍ کر دیٖنِ اسلامس مدد۔ تٔمۍ سٕنٛدِ سۭتۍ گژھِ دیٖنِ اسلام کیٛاہ بنُن؟ طاقتور۔ پتہٕ پٔر اَسہِ قرآنٕچ آیت تہِ۔ قرآن چہِ آیتہِ منٛز تہِ آو تی سمجھ، یحبہم، ییٚمِس خۄداے ویٚژھِ سُہ کیٛاہ چھُ بنان؟ مومِن۔ ویحبونہ، اور تٔمِس منٛز آسہِ صفت پتہٕ یہِ، تٔمِس ویٚژھِ خۄداے تہٕ سُہ ویٚژھِ کس؟ خۄدایس۔ پتہٕ آسہِ سُہ سخت کٲفرن خٲطرٕ تہٕ نرم آسہِ کمن خٲطرٕ؟ مومنیٖنن خٲطرٕ۔ اور یتھ دورس منٛز حضرت عمر فاروق رضی اللہ تعالیٰ عنہ ایمان چھُ اوٚنمُت، امہِ وقتہٕ اوس کانٛہہ مُسلمان یِوان تٮ۪نٛگلن پٮ۪ٹھ ساونہٕ۔ اور ییٖتِس ٹایمس تٔمِس تٮ۪نٛگلن پٮ۪ٹھ ٲسۍ تھاوان تٔمِس، تیٖتِس ٹایمس تٔمِس ییٚلہِ جسمہٕ مٔنٛزۍ پاکھ نیرِ ہا نا، پاکھ نیٖرِتھ ٲسۍ تِم تٮ۪نٛگل گژھان پانے ژھٮ۪تھ، اَتہِ اوس تَتہِ یِوان تُلنہٕ تھوٚد۔ اکھ کتھ۔ نبی پاک علیہ الصلوۃ والسلام سُنٛد دور چھُ یِہوٚے، ییٚلہِ 39 ٲسۍ مُسلمان، یہِ چھُ سُہ دور ییٚلہِ حضرت عمر فاروقن ایمان اوٚن، یہِ چھُ سُہ دور۔ اتھ دورس منٛز ٲسۍ مُسلمان یِوان تکہِ سیٚکہِ پٮ۪ٹھ ساونہٕ، یتھ سیٚکہِ پٮ۪ٹھ اوس آسان گرمٕچ حرارت، پٮ۪ٹھ اوس آسان پنُن تاپس حرارت، ڈگری اوس آسان یوٗتاہ تاپھ۔ پتہٕ تٔتھۍ تاپس منٛز تتہِ سیٚکہِ پٮ۪ٹھ مُسلمان ساوُن، تٔمِس تہِ اوس جسمہٕ پٮ۪ٹھ نیران پاکھ، پاکھ نیٖرِتھ اوس سۄ سیٚکھ گژھان تٔڑِنۍ، یا خوٗن نیٖرِتھ ٲس سۄ سیٚکھ گژھان۔ یِم چھِ سختی آمژٕ کتھ منٛز؟ دیٖنِ اسلامس منٛز۔ وۄنۍ کیٛاہ ووٚن اللہ تعالیٰ ہن؟ یِم سختی تہِ کرِ سُے برداشت یُس خۄداین ویوٚژھ۔ ویٚژھٮ۪س نا خۄدایی؟ نہ، گۄڈٕ ایمان وول کُس بنہِ؟ ییٚمِس ویٚژھِ۔ سختی کرِ برداشت، ییٚمِس ویٚژھِ۔ ذلت، خوٲری کرِ دیٖنہٕ خٲطرٕ برداشت، ییٚمِس ویٚژھِ اللہ تعالیٰ۔ امہِ پتہٕ کیٛاہ چھِ لیکھان علماء کرام؟ دپان، اکہِ لٹہِ یُتھُے یِہوٚے دور اوس، نبی پاک علیہ الصلوۃ والسلام سٕنٛدۍ صحابہ چھِ 39، عمر فاروقس چھُ وُنہِ ایمان اننے۔ اتی گٔے کینٛہہ صحابی در خدمت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، یِمو کٲفرو آسن تنگ، أڑۍ چھِ یِوان تٮ۪نٛگلن پٮ۪ٹھ ساونہٕ، أڑۍ چھِ یِوان تتہِ سیٚکہِ پٮ۪ٹھ ساونہٕ۔ ظُلمٕچ انتہا گٔے، وۄنۍ چھُنہٕ ظُلم گژھان برداشت کینٛہہ، وۄنۍ چھَنہٕ سختی گژھان برداشت کینٛہہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ آس آیہِ تنگ، وۄنۍ چھِ أسۍ دپان خۄدایس کراو دُعا، خۄداے گژھِ وۄنۍ اَسہِ موت دیُن۔ خۄداے گژھِ وۄنۍ اَسہِ، گوٚو ایمان والٮ۪ن ہٕنٛز تِژھ سختی، پنٕنۍ عقل، پنٕنۍ فہم، وۄنۍ تِمن أسۍ گژھو مرٕنۍ، أسۍ روزاو نہٕ یتھ دُنیاہس منٛز باقٕے کینٛہہ، لیکن ایمان وول چھُ سُے، انعام چھُ تٔسۍ خۄدایس نِش، یُس اتھ وقتس منٛز برداشت کرِ اکے موٗجوٗب، یتھ مِشنس پٮ۪ٹھ، یتھ وتہِ پٮ۪ٹھ، یتھ کتھِ پٮ۪ٹھ بہٕ چھُس، اتھ منٛز چھُ مےٚ رٲضی خۄدا تہٕ بیٚیہِ نبی پاک علیہ الصلوۃ والسلام۔ أتھۍ کتھِ پٮ۪ٹھ چھُ پکُن، أتھۍ کتھِ سۭتۍ چھُ روزُن۔ امہِ پتہٕ یُتھُے یِم صحابہ گٔے نبی پاک علیہ السلامس نِش، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ چھِنہٕ تنخواہ تہِ دِوان کِہیٖنۍ، مٔزوٗرۍ دۄہ چھِ کُنہِ جایہِ کران، تتہِ چھِنہٕ مٔزوٗرۍ دۄہ تہِ دِوان کِہیٖنۍ، تٮ۪نٛگلن پٮ۪ٹھ چھِ یِوان ساونہٕ، تتہِ سیٚکہِ پٮ۪ٹھ چھِ یِوان ساونہٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ کٔرۍتو خۄدایس دُعا، خۄدا گژھِ اَسہِ کرُن مدد۔ تو نبی پاک علیہ الصلوۃ والسلام فرمووُکھ، اے میانیو صحابو، تۄہہِ نہ آیو نہٕ وُنہِ تِم سختی کِہیٖنۍ، یِم پٔتمِس قومس آسہٕ یِوان۔ پٔتمِس قومس منٛز یُس مُسلمان اوس آسان، یُس پران اوس لا الہ الا اللہ، بیٚیہِ کُس آسہِ ہا تَمہِ وقتُک پیغمبر، تٔمۍ سُنٛد کلمہٕ یُس پرِ ہا، تٔمِس ٲسۍ تَمہِ وقتٕکۍ ظٲلِم، تَمہِ وقتٕکۍ کٲفِر أکِس دۄبس منٛز والان۔ دۄبس منٛز وٲلِتھ ٲسۍ تٔمِس زٕ نفر یِوان، یِم تٔمِس کلس پٮ۪ٹھ ٲسۍ تھاوان آرٕ اور کلہٕ پٮ۪ٹھ ٲسِس لاگان یہِ جسم ژٹُن۔ اکہِ جسمُک حصہٕ ٲسۍ گژھان یور تہٕ بیٛاکھ اوس گژھان یور۔ لیکن حضوٗرو فرمو لفظ اکھ، دوٚپُکھ، تِم ٲسۍ ونان توتہِ تہِ، تِم نفر، تِم ایمان وٲلۍ ٲسۍ توتہِ تہِ ونان، یصرفہ عن دینہ، مگر پنُن دیٖن، پنُن ایمان ترٛاوو نہٕ أسۍ کینٛہہ، اگر تُہۍ امہِ کھۄتہٕ تہِ پیٖنتۍ پیٖنتۍ سٲنِس مازس کٔرِو۔ امہِ پتہٕ فرمو نبی پاک علیہ السلامن دوٚیِم سختی صحابن، دوٚپنکھ، بیٚیہِ چھےٚ تِمن قومن ٲس یہِ سختی یِوان، تِمن ٲسۍ بناوان ششتٕرو کنگوٗ، اور تمہِ ششتٕرو کنگوٗ سۭتۍ اوس تِہنٛزو أڑجو پٮ۪ٹھ یِوان ماز بۄن والنہٕ۔ ششتٕرُک کنٛگوٗ ٲسۍ بناوان تمہِ وقتٕکۍ ظٲلِم، تمہِ وقتٕکۍ کٲفِر، اور امہِ پتہٕ ٲسۍ ششتٕرُک کنٛگوٗ سۭتۍ تِہنٛدِس مازس دِوان ٹاس ٹاس، اور یہِ ماز اوس وسان زٕلِتھ بۄن یِمو أڑجو پٮ۪ٹھٕ، لیکن تِم ٲسۍ توتہِ پران لفظ، دپان ٲسِکھ، امہِ کھۄتہٕ تہِ اگر سختی أنِو، يصرفه عن دينه، أسۍ چھِ پننِس دیٖنس پٮ۪ٹھ وُنہِ تہِ برقرار۔ أسۍ چھِ پننِس دیٖنس پٮ۪ٹھ وُنہِ تہِ۔ یِم ٲسۍ ونان تمہِ وقتہٕ کم؟ ایمان وٲلۍ۔ أتھۍ ووٚن پتہٕ اللہ تعالیٰ ہن، دوٚپنکھ، اگر تُہۍ ایمان وٲلۍ چھِو، جنت نہ چھُنہٕ ٲکھتی گژھان حٲصِل کینٛہہ، جنت حٲصِل کرٕنۍ چھنہٕ سہل کتھ کینٛہہ۔ أحسبتم أن تدخلوا الجنة، اگر تُہۍ یژھان چھِو أسۍ گژھو دٲخل گژھٕنۍ جنتس منٛز، ولما يأتكم مثل الذين خلوا من قبلكم، تیٚلہِ کٔرِو تِژھے سختی برداشت، یِم سختی تُہنٛدِ برونٛٹھمیو لوٗکو کرِ برداشت۔ گوٚو، یِم سختی صحابان آیہِ، پٔتمٮ۪ن ایمان والٮ۪ن آیہِ، تِم سختی چھےٚ اَسہِ ایمان والٮ۪ن تہِ وٕچھنہِ۔ یتھ دورس منٛز اکھ فرقہٕ آسہِ، بیٚیہِ ونہٕ بہٕ یزیدیتُک، بیٛاکھ فرقہٕ آسہِ حسینیتُک۔ حسینیتُک یُس فرقہٕ آسہِ، حسینیتٕچ یۄس جماعت آسہِ، اس کو ہر حال میں صبر کرنا ہے، تتھ چھُ ہر حالس منٛز ظلم و ستم برداشت کرُن، اور تیٚلی پیٚیہِ تتھ ناو حسینیت۔ اگر ظلم و ستم یورے لوٚگ کرُن، تیٚلہِ پیٚیہِ نہٕ تتھ حسینیت ناو، تیٚلہِ پیٚیہِ تتھ ناو یزیدیت۔ تتھ پیٚیہِ نہٕ تیٚلہِ حضوٗرن ہُنٛد مِشن ناو، تتھ پیٚیہِ تیٚلہِ ناو ابو جہل سُنٛد مِشن۔ امہِ پتہٕ اللہ تعالیٰ فرماوان، دپان چھُس، مستهم البأساء والضراء وزلزلوا، یِم پٔتِم لوٗکھ ٲسۍ، تِمن ٲس تیٖژاہ سختی یِوان، تیٖتیٛاہ تنگ ٲسۍ تِم یِوان خۄداے سٕنٛدِ وتہِ نِش۔ تمہِ وقتٕکۍ پیغمبر، تمہِ وقتٕکۍ مومنین، حتى يقول الرسول والذين آمنوا معه متى نصر الله۔ امہِ پتہٕ یُتھُے تِمن سختی ٲس یِوان، تنگ دستی ٲس یِوان، تمہِ وقتہٕ ایمانس منٛز کھڑا روزنس، تمہِ وقتٕکۍ رسول، تمہِ وقتٕکۍ ایمان وٲلۍ ٲسۍ یِتھ پٲٹھۍ گژھان پتہٕ خۄدایس برونٛٹھ کنہِ کھڑا، تِتھ پٲٹھۍ۔ کیازِ سا آیو؟ متى نصر الله، اے سانہِ خۄدایا، ژٕ کر کرکھ اسہِ مدد؟ یِم ٲسۍ نہٕ تِمے یوت گژھان یِمن ظُلم اوس گژھان کینٛہہ، بلکہِ ظُلم وٕچھن وٲلۍ یِم پیغمبر تہٕ مومن ٲسۍ آسان، تِم تہِ ٲسۍ اللہ تعالیٰ ہس ونان، متى نصر الله، چون مدد کر یی؟ چون مدد، ژٕ کر کرکھ اسہِ مدد؟ خۄداے، أسۍ ہے تنگ آے۔ یِتھے پٲٹھۍ ییٚلہِ مومنین، ییٚلہِ مُسلمان تنگ آے عربس منٛز، ییٚلہِ مُسلمان تنگ آے مکہ مکرمس منٛز، یِمن چھِ کٲفِر ستاوان، امہِ پتن گٔے نا یِم صحابی کس نِش؟ نبی کریم صلی اللہ علیہ وسلمس نِش۔ حضوٗرو ونۍ یِمن ہُم زٕ واقعہ، امہِ پتن کٔر قرآنن تہِ یہِ آیت نٲزِل، لیکن نبی پاک علیہ السلامن تہِ کوٚر دعا۔ نبی پاک علیہ السلامن تہِ کیٛاہ کوٚر؟ دعا کوٚر نبی پاک علیہ السلامن۔ شانِ فاروق اعظم بوٗزِو، ایمانِ فاروق اعظم تٔرزیو حض پننٮ۪ن ذہنن منٛز سمجھ۔ فلسفہٕ چھُ سمجھُن، دیٖن چھُ سمجھُن۔ فاروق اعظم، أمِس کیٛازِ ٲسۍ ونان فاروق اعظم؟ ساروی کھۄتہٕ بوٚڑ انصاف پسند، حقس تہٕ بٲطلس منٛز فرق کرن وول کیٛازِ اوس یہِ؟ اکے چیٖز سۭتۍ، أمِس منٛز اوس بیک گراوُنٛڈ دعایہِ محمد رسول اللہ۔ باقٕے چھُنہٕ کانٛہہ وجہٕے۔ یہِ کیٛازِ اوس اعدل الاصحاب، اُمت منٛز ساروی کھۄتہٕ زیادٕ انصاف پسند نفر؟ اکوے وجہ، دعایہِ محمد رسول اللہ۔ امہِ پتن فرماوان نبی پاک علیہ الصلوۃ والسلامس نِش یُتھُے یِم صحابہ گٔے، یِم چھِ زبردست تنگ آمٕتۍ کٲفرن ہٕنٛزو سختیو نِش، خۄدایَن کوٚر نٲزِل۔ تمہِ وقتٕکۍ پیغمبر، تمہِ وقتٕکۍ مومن ٲسۍ پتہٕ خۄدایس کران دعا، چون مدد کر یی؟ شاباش، خۄدایس اوس ونان، چون مدد۔ اللہ تعالیٰ اوس ونان، ألا إن نصر الله قريب، میون مدد چھُ قریب۔ یہِ کمن اوس ونان؟ پٔتمٮ۪ن مومنیٖنن تہٕ پٔتمٮ۪ن پیغمبرن۔ ییٚلہِ وۄنۍ یِہے حالت آیہِ اُمتِ محمدیس، ییٚلہِ وۄنۍ یِہے حالت آیہِ اُمتِ محمدیس، ییٚلہِ وۄنۍ ایمان وٲلۍ چھِ دپان، أسۍ ژھٕنو وۄنۍ دیٖن ترٲیِتھ، 40 نفر چھِ، ہُپٲرۍ چھِ 10 لچھ کٲفِر۔ کۭتیٛاہ؟ 10 لچھ کٲفِر، 40 نفر چھِ ایمان وٲلۍ، کلمہٕ پرن وٲلۍ۔ لیکن یِم چھِ وۄنۍ دپان، اب ہمیں دین اسلام سے پھیرنا ہے، أسۍ روزو نہٕ وۄنۍ اسلامس پٮ۪ٹھ۔ لیکن امہِ برونٛٹھ گٔے یِم کس نِش؟ جناب نبی کریم۔ تتہِ کیٛاہ ووٚن نبی پاک علیہ السلامن؟ ییٚلہِ پٔتِم قوم تہِ ٲسۍ یِوان تنگ، تتہِ اوس کران دعا پیغمبر تہٕ بیٚیہِ مومن۔ ییٚتہِ تہِ کوٚر دعا نبی پاک علیہ الصلوۃ والسلامن۔ اتہِ کوٚرُن دعا، خۄدایا، مےٚ چھَنہٕ قوم ضوٚرتھ، مےٚ چھُ چون مدد ضوٚرتھ، اسلام گژھِ بنُن مضبوٗط، اسلامس گژھِ میلٕنۍ قوت، اسلامس گژھِ میلُن طاقت۔ اسلام گژھِ بنُن پاورفل دیٖن۔ اللہ تعالیٰ ہن ووٚنُس، ژٕ گژھکھ ونُن، مےٚ کر ژٕ اکھ قوم عطا، اکھ گروپ عطا۔ لیکن حضوٗرو فرموو، یا سوزُن عمر فاروق، نتہٕ سوزُن ابو جہل۔ یا سوزُن عمر فاروق، نتہٕ سوزُن، یِہِنٛدِ سۭتۍ ژٕ دیٖن کرکھ مضبوٗط، یِہِنٛدِ سۭتۍ دیٖنٕچ بُنیاد بنہِ مضبوٗط۔ امہِ پتہٕ کیٛاہ گوٚو اتہِ؟ لیکن یہِ اوس نہٕ یُس حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، یہِ کتھ چھےٚ تۄہہِ تھاوٕنۍ دھیانس منٛز۔ یُس تٔمِس دعا کوٚر نبی پاک علیہ الصلوۃ والسلامن، تتھ منٛز کیٛاہ اوس لفظ؟ احب۔ کیٛاہ اوس لفظ؟ معنی خدایا، یُس ژٕ یژھان۔ شاباش، یُس ژٕ۔ یہِ کٔمۍ کوٚر دعا؟ بیٚیہِ ؤنِو، نبی کریم۔ دعا کیٛاہ کوٚرُن؟ خدایا، یِمو دۄیو منٛز انناوُن ایمان سُہ یُس ژٕ چُنان، یُس ژٕ یژھان، یَس سۭتۍ ژٕ محبت چھُکھ کران۔ قرآن چہِ آیتہِ تہِ ووٚن، ایمان وول بنہِ سُے یُس بہٕ یژھن۔ یُس پتہٕ پوٚر اَسہِ ایمان وول یُس وۄنۍ بنیو، یُس ایمان وول، أمِس یِن سختی، أمِس یِن مُشکِلات، یہِ تہِ کرِ برداشت سُے ییٚمِس ویٚسہِ ذاتِ پاکہِ حضرتِ۔ گوٚو یۄس قوم صبرس پٮ۪ٹھ روزِ، أمۍ سٕے سۭتۍ چھُ ان اللہ مع الصابرین، یِہوٚے فلسفہٕ چھُ اَمہِ آیتہِ ہُنٛد زِ صبر کرن والٮ۪ن سۭتۍ چھُ پانے ذاتِ پاکہِ حضرتِ۔ گٔے یہِ کتھ۔ مگر یہِ ویوٚسا خداین کِنہٕ یہِ ویوٚس نبی پاک علیہ السلامن عمر فاروق؟ ہُتھس کیٛاہ پوٚر اَسہِ؟ یِہوٚے چھُ فلسفہٕ، توے چھِ أسۍ تۄہہِ ونان نبی، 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 پیغمبر، پیغمبر، ادب، ادب، نعت خوٲنی، درود، یُتُے تھٲیِو جٲری تہٕ سورُے گژھِ پار، سورُے گژھِ۔ اسلامس میلیو عزت، مگر وسیلہٕ کُس بنیوس؟ حضرت عمر رضی اللہ تعالیٰ۔ اسلام درٛاو نٮ۪بر۔ ییٚلہِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ پتہٕ ایمان اوٚن نا، سُہ چھُ اتھ اَسہِ پتہٕ پرُن برونٛٹھ کُن، اللہ تعالیٰ ہن کیٛاہ ووٚن پتہٕ تٔمِس؟ ییٚلہِ وۄنۍ اللہ تعالیٰ ہن ووٚن، نبی پاک علیہ السلامن کوٚر دعا، خدایا، یُس ژٕ یژھان۔ اللہ تعالیٰ ہس پٔشرووُکھ کار، کٔمۍ پٔشرو کار؟ جناب نبی کریم صلی اللہ علیہ وسلمن۔ ابو جہل پریا کلمہٕ، عمر فاروق پریا کلمہٕ، یہِ چھُ سورُے خدایس تام۔ خداین تہِ ووٚن تی، یُس بہٕ یژھن سُے بنہِ ایمان وول۔ لیکن اتہِ تھس چھُنہٕ سُہ فلسفہٕ یِوان سمجھ۔ لیکن ییٚلہِ نبی پاک علیہ السلامن ہُہ دعا کوٚر خانہ کعبس نِش، خدایا، یا دِن عمر فاروق، نتہٕ دِن ابو جہل۔ ییٚلہِ نبی پاک علیہ السلام گرٕ وٲتۍ، گرٕ وٲتِتھ ووٚنُس خداین، دوٚپنس، ابو جہل چھُے پیٚتٕر، عمر فاروق چھُ واتی نہٕ کِہیٖنۍ، مےٚ وَن تہٕ بہٕ کُس ترٛاوَن تہٕ بہٕ کُس رَٹَن؟ مےٚ وَن تہٕ بہٕ کُس ترٛاوَن تہٕ بہٕ کُس؟ یہِ کٔمۍ کوٚر سوال نبی پاک علیہ السلامس؟ اللہ تعالیٰ ہن۔ دوٚپنس، خانہ کعبس نِش کوٚرُتھ مےٚ دعا، یا دِن ابو جہل، نتہٕ دِن حضرت عمر۔ یُس ژےٚ خۄش گژھی دۄیو منٛز سُے بناوُن ایمان وول۔ ارے تقاضا تو یہ کہتا ہے، اللہ تعالیٰ چھُ ونان، یحبہم، جو میں چاہوں وہی ہوتا ہے، ان اللہ علی کل شیء قدیر۔ بہٕ چھُس اللہ الصمد، بہٕ چھُس بے نیاز، مجھے کسی کی پرواہ نہیں ہے۔ بہٕ اگر یژھٕ ہا، بہٕ بناوان ابو جہل ایمان وول۔ تٔمِس کُس پرٛژھِ ہا؟ بہٕ اگر یژھٕ ہا، بہٕ بناوان عمر فاروق ایمان وول، مگر یُس ایمان وول حضرت عمر فاروق بنیو، مومنو، مسلمانو، جوانو، توے چھنہٕ أزکِس دورس منٛز فتنٕچ ضروٗرت، توے چھنہٕ شرک و فسادٕچ وٕنکیٚس اُمتس منٛز ڈِوایڈ اینڈ روٗل کرنٕچ ضروٗرت۔ اُمتس چھےٚ یکجا گژھنٕچ ضروٗرت۔ کتھ ناوس پٮ۪ٹھ؟ نبی سٕنٛدِس ناوس پٮ۪ٹھ۔ کتھ ناوس پٮ۪ٹھ؟ قرآن کِس ناوس پٮ۪ٹھ۔ کتھ ناوس پٮ۪ٹھ؟ حضوٗرن ہٕنٛدِس تعلیٖم کِس ناوس پٮ۪ٹھ۔ لہذا یِم شر پسند آسن، تِمن چھُنہٕ ساتھ دیُن سماجس منٛز۔ أسۍ آسو، ہمیں اپنی اصلاح خود کرنی ہے۔ بدل کانٛہہ آسہِ، تٔمِس چھُ وَنُن، یہِ چھُنہٕ گژھان ٹھیٖک، نصیحت چھےٚ کَرٕنۍ، سُہ چھُ سمجھاوُن۔ لیکن بہٕ چھُس وَنان، یَتھ فلسفس پٮ۪ٹھ أسۍ چھِ، أسۍ کیٛازِ وَنان، یہِ ویٚژھِ خۄدا تہٕ بیٚیہِ نبی کریم؟ یہِ نہ چھُنہٕ شرک، یہِ نہ چھُنہٕ بدعت، یہِ چھُ سُنت نبی پاک علیہ السلام سُنٛد۔ کِتھ پٲٹھۍ؟ نبی پاک علیہ السلام ووٚن خۄدایَس، خۄدایا، دۄیو منٛز یُس خۄش گژھی، سُہ کَرُن مےٚ عطا۔ فٲصلہٕ پُشرونس خانہ کعبس نِش۔ نبی پاک علیہ السلام وٲتۍ گرِ، گرِ چھِ کران بیٛاکھ دُعا۔ گرِ چھِ کران، اگر ہُتہِ کوٚرُکھ دُعا، پیغمبر ایک بار دعا مانگتا ہے، سُہ چھُ کران قبوٗل پانے ذاتِ پاکہِ حضرتِ۔ اگر نبی پاک علیہ الصلوۃ والسلامن گرِ کوٚر، خانہ کعبس نِش کوٚر دُعا، خۄدایا، دۄیو منٛز کرُن مےٚ اکھ عطا، گرِ کیٛاہ مجبوٗری پیٚیہِ الگ دُعا منٛگنٕچ؟ توٚتتھس تامَتھ اوس جبریٖل گوٚمُت حٲضِر، توٚتتھس تامَتھ اوس خۄداے سُنٛد اعلان گوٚمُت، یا محمد صلی اللہ علیہ وسلم، اگر بہٕ ابو جہل ترٛاوَن، سُہ چھُے پیٚتٕر، خبر ژٕ ما گژھکھ ناراض، خبر ژٕ ما گژھکھ۔ یُس حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، سُہ چھُے ہمساے، اگر سُہ ترٛاوَن، خبر چٲنۍ مرضی ما آسہِ عمر فاروق، خبر چٲنۍ مرضی ما آسہِ ابو جہل، دۄیو منٛز یُس ژےٚ خۄش گژھی، سُے بناوَن بہٕ ایمان وول۔ سُے بناوَن بہٕ۔ یہِ کَس آو وۄنۍ وَننہٕ؟ نبی کریم۔ نبی پاک علیہ السلامن کوٚر الگ دُعا گرِ۔ ہُتہِ کوٚرُن دُعا، دوٚیِم یُس کرُن مےٚ کٔژ عطا؟ اکھ۔ گرِ چھُ کران دُعا نبی پاک علیہ السلام، بوٗزِو دُعا۔ ترمذی شریفُک چھُ دُعا۔ نبی پاک علیہ السلام، حضرت عائشہ کران، گرٕ واجِنۍ کران روایت، دپان نبی پاک علیہ الصلوۃ والسلامن فرمو، گرِ کوٚرُن دُعا۔ کالہٕ چھُ کران روتلہِ دُعا، اللهم أعز الإسلام بعمر بن الخطاب خاصة، خصوصاً بناوُن اسلامُک مددگار، اسلامس گژھِ قوت میلٕنۍ حضرت عمر فاروق سٕنٛدِ سۭتۍ۔ حضرت عمر، اتہِ کُس مۄنگ نبی پاک علیہ السلامن؟ حضرت عمر۔ ہُتہِ کٔژ منٛگین؟ زٕ۔ ییٚتہِ کٔژ منٛگُن؟ اکھ۔ صبحٲے ییٚلہِ وۄنۍ صبحٲے ٹایم ووت، صبحُک دۄہ یُتھُے پھلیو، تتہِ گوٚو پانے حٲضِر در خدمت محمد رسول اللہ حضرت عمر فاروق تہٕ پوٚرُن لا الہ الا اللہ محمد رسول اللہ۔ گوٚو ہُتہِ دِژو نبی پاک علیہ السلامن کار تٔمِس اَتھِ یُس ان اللہ علی کل شیء قدیر چھُ۔ ہُتہِ دِژو نبی پاک علیہ السلامن اختیار خدایس۔ خدایہِ سٕے چھُ سورُے اختیار، خدایے چھُ سورُے کرن وول، خدایے چھُ پالن وول، خدایے چھُ ایمان دِوان وول۔ مگر ییٚتھس ووٚن اللہ تعالیٰ ہن، یہِ بہٕ چھُس یژھان، تہِ کوٚر نہٕ مےٚ اتھس کینٛہہ، اتھس کوٚر مےٚ تی، یہِ ویوٚژھ جناب نبی کریم۔ یہِ اتھس ویوٚژھ نبی پاک۔ کیازِ؟ ہُتہِ دِژون خدایس اتھِ، خداین کوٚر نہٕ سُہ دُعا قبول۔ دوٚپنس، ژٕ وَن مےٚ سیوٚد کُس چھُ بناوُن ایمان وول؟ گوٚو ایمان وول بنہِ سُے، ییٚمِس ویٚژھِ نبی پاک علیہ السلام تہٕ عطا کرٮ۪س ایمان ذاتِ پاک حضرتِ۔ ویٚژھِ کس نبی پاک علیہ السلام؟ نبی پاک علیہ السلام ویٚژھِ تٔسۍ یُس تٔمۍ سٕنٛز تعریٖف آسہِ کران دۄہ تہٕ راتھ۔ درود خانن متعلق فرمو نبی پاک علیہ الصلوۃ والسلامن، مےٚ سۭتۍ آسہِ قیامتُک دۄہ سُہ یِتھ پٲٹھۍ، ییٚمۍ دُنیا پٮ۪ٹھ آسن مےٚ پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ درود پٔرمٕتۍ۔ ییٚمۍ دُنیا پٮ۪ٹھ آسن مےٚ پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ، سُہ آسہِ قیامتُک دۄہ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ زٕ اوٚنٛگُج تہِ مُبارک لٲے نبی پاک علیہ السلامن۔ دوٚپُکھ، یِتھ پٲٹھۍ آسہِ نہٕ کینٛہہ، یِتھ پٲٹھۍ وۄتھِ مےٚ سۭتۍ۔ مےٚ سۭتۍ وۄتھِ، یُس مےٚ پٮ۪ٹھ کثرت سان آسہِ پران درود۔ امہِ پتہٕ ییٚلہِ وۄنۍ حضرت عمر فاروقن اوٚن ایمان، مگر یہِ کٔمۍ ویوٚژھ؟ شاباش، نبی کریم صلی اللہ تعالیٰ علیہ وسلم یُتھُے ویوٚژھ، گوٚو ویژھُن چھُ آسان نبی سُنٛد تہِ تہٕ خداے سُنٛد تہِ، لیکن ویژھان چھُ نبی، عطا چھُ کران خداے، یِہوٚے چھُ سون اعتقاد۔ أتھۍ چھِ أسۍ ونان، نیر خدایس تہٕ نبیَس حوالہٕ، نیر خداے تہٕ نبی کٔرنے رٲچھ۔ گوٚو اگر نبی سُنٛد ناو تہِ یی خدایس سۭتۍ سۭتۍ، سُہ چھُنہٕ شرک بنان کینٛہہ، تِکیازِ ییٚتھس بخُش ایمان خداین حضرت عمر فاروقس، مگر ییٚلہِ سُہ ویوٚژھ نبی کریم صلی اللہ علیہ وسلم، گوٚو یہِ اکھ کتھ، أمۍ سُنٛد ایمان کیُتھ اوس پتہٕ؟ أمۍ سُنٛد ایمان، یہِ اوس نہٕ سٲنۍ پٲٹھۍ کالہٕ أکِس لنجہِ پٮ۪ٹھ تہٕ صُبحن بیٚیِس لنجہِ پٮ۪ٹھ دۄشوٕنی پلن پٮ۪ٹھ لتھ، یہِ اوس نہٕ سُہ نفر۔ یہِ اوس عمر فاروق، مےٚ ووٚن گۄڈے، یہِ بنیو اعدل الاصحاب، یہِ بنیو انصاف پسند۔ أسۍ چھُنہ کٲنٛسہِ شٲعرن ووٚنمُت، مگر نبی پاک علیہ السلامن ویوٚژھ، دو عالم چاہتے ہیں رضائے خدا، خدا چاہتا ہے رضائے محمد۔ أتھۍ ووٚن قرآنن تہِ، ولسوف یعطیک ربک فترضی۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ خداے کرے تیوٗت عطا یُتھ ژٕ مےٚ گژھکھ رٲضۍ، یُتھ ژٕ مےٚ گژھکھ۔ خداے ونان نبی پاک صلی اللہ علیہ وسلمس، ژٕ حظ کرکھ میٲنۍ تیٖژ عبادت تہٕ بہٕ گژھے ژےٚ رٲضۍ۔ خداے چھُ ونان نبی پاک علیہ السلامس، بہٕ دِمے ژےٚ تیوٗت یُتھ ژٕ گژھکھ رٲضۍ۔ گوٚو خداے چھُ عطا کرن وول نبی پاک علیہ السلامس، رٹن وول چھُ نبی کریم۔ عطا کرن وول کُس؟ خداے۔ رٹن وول چھُ نبی کریم۔ پتہٕ چھُ سُہ بٲگراوان تہِ۔ تی فرمو بخاری شریفُک حدیث، نبی پاک علیہ الصلوۃ والسلام فرمو، اللہ اعطی انی قاسم، خداے چھُم دِوان تہٕ بہٕ چھُس نعمت بٲگراوان۔ خداے چھُم دِوان تہٕ بہٕ چھُس نعمت بٲگراوان۔ وۄنۍ ییٚلہِ اکھ نعمت ایمانٕچ بٲگرٲو نبی پاک علیہ السلامن، سُہ کوٚرُن عطا حضرت عمر فاروقس۔ قرآن چھُ گواہ، أمۍ سٕنٛدِس ایمانس ووٚن اللہ تعالیٰ ہن نبی پاک علیہ الصلوۃ والسلامس، دوٚپنس، وُنہِ ٲسۍ 40 نفر اکہِ سایڈٕ، بیٚیہِ سایڈٕ ییٚلہِ وۄنۍ تۄہہِ 10 لچھ کٲفِر ٲسِو اکہِ سایڈٕ، وۄنۍ اوٚن ایمان کٔمۍ؟ حضرت عمر رضی اللہ تعالیٰ عنہ۔ مسلمانن ہٕنٛز تعداد بنے وۄنۍ 40۔ شاباش، کۭژاہ بنے؟ کۭژاہ بنے مسلمانن ہٕنٛز تعداد؟ کٲفرن ہٕنٛز تعداد کیٛاہ چھےٚ؟ 10 لچھ۔ اوٚتتھس تام ٲسۍ نہٕ مسلمان نٮ۪بر نیران، دینِ اسلامٕچ کتھ ٲس نہٕ کھُلے عام چلان، دینِ اسلام اوس نہٕ بنان ظٲہِر کرُن۔ امہِ پتہٕ یُتھُے حضرت عمر فاروقن اوٚن ایمان، 40 نفر ہٮ۪تھ درٛاو یہِ دارِ ارقم پٮ۪ٹھ۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ حظ کرو أسۍ علی الاعلان اسلامٕچ تعلیٖم۔ وۄنۍ بیٚہمو نہٕ أسۍ پردس تل، وۄنۍ بیٚہمو نہٕ أسۍ مکانس اندر۔ حضرت عمر فاروق سُنٛد جذبہٕ وٕچھِو، یِہوٚے جذبہٕ تھٲیِو، یِہوٚے اعتقاد تھٲیِو۔ مےٚ ووٚن گۄڈے، مرُن چھُ آسان اکہِ لٹہِ، لیکن مرُن گژھِ سیوٚد، مَرُن گژھِ، یہِ گژھِ پیوٚن ایٖمانَس پٮ۪ٹھ مَرُن، یہِ گژھِ نہٕ موٚکُر مَرُن، تیٚلہِ وَسہِ قیامتُک دۄہ موٚکُرٕے۔ اگر ییٚتہِ موٗد ایٖمان وول، قیامتُک دۄہ تہِ کیٛاہ وَتھِ؟ ایٖمان وولُے۔ حضرت عمر فاروقس چھِ 39 نفر سۭتۍ، اورٕ چھِ 10 لچھ کٲفِر۔ عمر فاروق درٛاو خانہ کعبس منٛز نماز قٲیِم کرنہِ۔ اشداء علی الکفار۔ حضرت عمر فاروق چھُ شدیٖد، سخت کمن خٲطرٕ؟ کٲفرن خٲطرٕ۔ گۄڈٕنیتھٕے پوٚر اَسہِ صفت۔ لیکن یُتھُے وۄنۍ 40 نفر ہٮ۪تھ حضرت عمر فاروق درٛاو، ہُپٲرۍ چھِ 10 لچھ کٲفِر مکہس منٛز۔ عمر فاروق رضی اللہ تعالیٰ عنہ چھُ برونٛہہ برونٛہہ پکان صفن۔ تہِ پکان گوٚو، گرٕ منٛز چھُ ہر کانٛہہ کٲفِر نیران۔ کیٛاہ چھُ نیران؟ ہر کانٛہہ کٲفِر۔ یہِ نعرۂ تکبیر، اللہ اکبر، یا رسول اللہ، یا محمد، یِم نعرٕ کتہِ چھِ گژھان؟ لا الہ الا اللہ نعرٕ کتہِ چھِ گژھان؟ یُتھُے یہِ لفظ آو وننہٕ، کفارو کوٚر اعلان، تمام نیٖرِو یِم مُسلمان ژھٕنوکھ سٲری نیست نابوٗد کٔرِتھ۔ لیکن یُس کٲفِر اتھ صفس چھُ یِوان برونٛٹھ کُن، اتہِ چھُ وٕچھان حضرت عمر فاروقس، سُہ چھُ گرٕ ژلان۔ سُہ چھُ ژلان۔ یُس کٲفِر صفس نِش آو، سُہ چھُ ژلان گرٕ۔ کیٛازِ؟ اتہِ چھُ عمر فاروق۔ اتہِ کُس؟ عمر فاروق۔ اتہِ کُس؟ عمر فاروق۔ تمام کٲفِر، 10 لچھن کٲفرن دیُت تٔمۍ شِکست 40 نفرو۔ مگر ایٖمان اوس حقیٖقتاً أکِس، ییٚمِس تازٕ اوس ایٖمان یِمو تمام صحابہ منٛز، سُہ گوٚو حضرت عمر۔ سۄے ایٖمانٕچ ہِمت، سُے قوت چھےٚ تھاوٕنۍ، یۄس قوت صحابہ کرامن ٲس۔ تٔتھۍ ایٖمانس منٛز چھےٚ کامیٲبی۔ امہِ پتن فرمو قرآنن أمۍ سٕنٛدِس ایٖمانس، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، ژےٚ کوٚرُتھ مےٚ دُعا، مےٚ کوٚرُن عمر فاروق عطا، أمِس کوٚرُے مےٚ وۄنۍ چانہِ دُعا سۭتۍ تیُتھ ایٖمان عطا۔ یا ایھا النبی حسبک اللہ ومن اتبعک من المؤمنین۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُس ایٖمان حضرت عمر فاروقس مےٚ کوٚر عطا، یُس جذبہٕ، یُس قوت، یُس طاقت مےٚ أمِس کوٚر عطا، وۄنۍ چھَنہٕ دیٖنِ اسلامس کٲنٛسہِ بہادُر سٕنٛز ضروٗرتھٕے۔ وۄنۍ چھَنہٕ دیٖنِ اسلامس کٲنٛسہِ بہادُر سٕنٛز، وۄنۍ چھُ اَکوے ضروٗرت اسلامس، سُہ گوٚو حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ أسۍ اگر نہٕ تِتھۍ بٔنِتھ ہٮ۪کو، أسۍ اگر نہٕ تیُتھ ہٮ۪کو ایٖمان پننٮ۪ن دِلن منٛز قٲیِم کٔرِتھ، لیکن جذبہٕ، جوش، اسلام خٲطرٕ، دیٖنہٕ خٲطرٕ، مےٚ ووٚن گۄڈَے، أمۍ تہِ ژھٕنۍ رِشتہٕ ترٛٲیِتھ، مگر اَکے خٲطرٕ، جناب نبی کریم۔ تۄہہِ اوس تعارُف، ایٖمان کِتھ پٲٹھۍ گوٚو نصیٖبس تہٕ کیُتھ ایٖمان اوس حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ ایٖمان چھُ اَکوے چیٖز، اگر ویٚسہِ، اگر سون تعلق بڑیو جناب نبی کریم، تٔمۍ سٕنٛدِ دُعا سۭتۍ، تٔمۍ سٕنٛدِ شفاعت سۭتۍ بنہِ سون ایٖمان کٲمِل۔ تٔمۍ سٕنٛدِ شفاعت سۭتۍ، تٔمۍ سٕنٛدِ ویٚسنہٕ سۭتۍ میلہِ سٲنِس ایٖمانس کیٛاہ؟ ہُرٮ۪ر۔ مگر ییٚلہِ ویٚسُن آسٮ۪س خۄدا نبی سُنٛد تہٕ پتہٕ کرٮ۪س عطا جناب ذاتِ پاکہِ حضرت اللہ جل شانہ، تٔمۍ سُنٛدُے ایٖمان آسہِ پۄختہٕ، ییٚمِس گۄڈٕ آسہِ رٲضۍ نبی، پتہٕ آسٮ۪س رٲضی ذاتِ پاکہِ حضرت اللہ جل شانہ۔